السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن وٕنکیٚس بارہمولہ پٮ۪ٹھ چھُ برونٛٹھ کُن آمُت۔ أکۍ لڑکن تہٕ لڑکی چھِ دِژمٕژ جہلمس منٛز وۄٹھ۔ یُس زن یہِ لڑکی چھِ، یہِ چھِ بچیمٕژ، لیکن یہِ لڑکہٕ چھُ یہِ دُنیا ترٲوِتھ گوٚمُت۔ گۄڈٕ ترٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ شور حظ بۄن کَنہِ حظ۔ تہٕ مےٚ حظ ووٚتھ ژور تہٕ اَتہِ حظ چھُ مےٚ گۄڈٕنٮ۪تھ أمِس حظ، مۄہنِوِس حظ کورِ حظ تھپھ۔ لٔڑکہٕ اوس تٔمِس تھوڑا بۄن، البتہٕ ییٚتہِ ٲس نہٕ کٲنٛسہِ ژھانٛڈ حظ کینٛہہ۔ لٔڑکَس ٲسۍ پَلو یِوان تھوڑا بہت اَتھِ۔ یُتھُے مےٚ وۄٹھ دِژنَس تہٕ مگر لٔڑکہٕ حظ گوٚو تَتھٕے سۭتۍ حظ بۄن۔ اَصلی چھُ گۄڈٕنٮ۪تھ تِمو دۄنوٕے حظ دِژمٕژ وۄٹھ حظ۔ تہٕ لٔڑکَس چھِ ٲسمٕژ توتہِ تھوڑا بہت ژھانٛڈ۔ تہٕ تٔمۍ حظ چھُ کھٲجمٕژ یہِ نٮ۪صفَس۔ وۄنۍ ٲس أمِس دٔنٛدِس پٮ۪ٹھ حظ تھپھ، اَتہِ اوس انکل جی اَکھ حظ، تٔمی کھٲج پَتہٕ یہِ کوٗر تہٕ البتہٕ لٔڑکہٕ اوس تھوڑا یِوان تٔمۍ سٕنٛدِ پٮ۪ٹھ حظ پَلوٕے ییٚتِس حظ اَتھِ۔ مےٚ دِژ وۄٹھ تہٕ تَتھٕے سۭتۍ حظ گوٚو بِچور سُہ غٲب۔ یہِ لوٚگا پَتہ یہِ لٔڑکہٕ کَتیُک چھُ؟ یہِ حظ چھُ سنٛگری ہُنٛد حظ، سنٛگری کالونی۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپ۔ دوستو، فی الحال چھَنہٕ یہِ ہن لٔجمٕژ پَے کینٛہہ کہِ یِمو کیٛازِ ٲس جہلمس منٛز وۄٹھ ژھٕنمٕژ۔ پُلیٖس چھِ فی الحال اَتھ پٮ۪ٹھ انویسٹیگیشن کران۔ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیِو تۄہہِ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔